لیکن امہِ برونٛٹھ گژھِ اَسہِ مُسلمانُک گۄڈٕنیتھ احساس آسُن کہِ آ، پٔزی چھُسا بہٕ گۄناہ گار، بہٕ چھُسا گۄناہ گار۔ أسۍ چھِنہٕ ماننٕے أسۍ چھِ گۄناہ گار۔ أسۍ چھِنہٕ مانان، ییٚلہِ گراؤنڈ لیول چھِ أسۍ وٕچھان، أسۍ چھِ ضروٗری کانٛہہ نتہٕ کانٛہہ لیم ایکسکیوز دِوان۔ اگر خبر کۭژاہ غلطی آسن، خبر کوٗتاہ حرام تہٕ رُشوت تہٕ کینٛہہ تہِ آسہِ اَسہِ کھیوٚمُت، KCC تہٕ خبر کیٛاہ آسہِ، سوٗد تہٕ خبر کیٛاہ آسہِ، أسۍ چھِ ضروٗری کانٛہہ نتہٕ کانٛہہ جسٹِفِکیشن دِوان۔ أسۍ کتہِ چھِ مانان أسۍ چھِ گۄناہ گار؟ أسۍ چھِ ضروٗری پننٮ۪ن غلطین کوٗشِش کران ڈِفینڈ کرنٕچ، جسٹِفاے کرنٕچ۔ لیکن مُسلمان ہو، رۄب چھُ زانان، واللہ بما تعملون خبیر۔ اللہ رب العزت چھُ سٮ۪ٹھاہ زیادٕ باخبر، رۄبِ کائنات چھُ تمام تُہنٛز سانہِ تمام اعمال زانان۔ أسۍ کتہِ ہٮ۪کو رۄبس دھوکہٕ دِتھ؟ اللہ رب العزت بچٲوِن۔ أسۍ چھِ واریاہ جسٹِفِکیشن دِوان۔ گوٚو مُسلمانُک گۄڈٕنیُک چھُ اعترافِ ذنب، اعترافِ ذنوب کرُن۔ گۄڈٕنیتھ چھُ پننٮ۪ن گۄناہن ہُنٛد اعتراف کرُن۔ آ میانہِ رۄبا، بہٕ چھُسے گۄناہ گار، بہٕ چھُسے برابر کٲشِر پٲٹھۍ تالہِ پٮ۪ٹھے کھۄر نٹھن تام گۄناہ گار۔ مےٚ چھِ سٮ۪ٹھاہ زیادٕ اَتٕڑۍ گٔمٕتۍ، واریاہ بٔڑۍ گۄناہ گٔمٕتۍ۔ رۄبِ کائنات، لوٗکن برونٛٹھ کنہِ ہٮ۪کہٕ نہٕ گٔژھِتھ کینٛہہ، بہٕ آوسٕے چانہِ دربار۔ اے میانہِ رۄبِ کریٖمہ، مےٚ کر عفو تہٕ درگُزر، مےٚ کر پننِس مغفرتس اندر جاے۔ مُسلمانو، ییٚلہِ امہِ انداز آسہِ نا احساس پننٮ۪ن گۄناہن ہُنٛد، صحیح نیت سان یی نا پننِس رۄبِ کائناتس کُن اور یِم اتھٕ تُلہِ نا تھوٚد، اللہ رب العزت کرِ ضروٗر أمِس پننِس بندس مغفرت۔ اللہ رب العزت کٔرِن اَسہِ مغفرت، رۄب کٔرِن اَسہِ معاف تمام گۄناہ۔ مگر مُسلمانو، احساس گژھِ تھاوُن اکھ انسان۔ گوٚو مُسلمانو، وُنہِ چھُ اَسہِ موقعہٕ، وُنہِ تُلو یِمن ایامن فٲیدٕ، واریاہ زیادٕ فٲیدٕ۔ پرو پننِس نبی رحمت صلی اللہ علیہ وسلم سٕنٛز سیرتِ طیبہ، وٕچھو تِم کیٛاہ اہتمام، کٕمن عباداتن ہُنٛد اہتمام ٲسۍ تِم کران، خاص کر یِمن لاسٹ کٮ۪ن دۄہن اندر۔ خاص کر یِمن لاسٹ کٮ۪ن دۄہن اندر کٕم ذکر و اذکار ٲسۍ کران، کمہِ آیہِ ٲسۍ عبادت کران، کمہِ آیہِ ٲسۍ شب بیدٲری کران۔ مُسلمانو، أسۍ تہِ کرو تِتھے پٲٹھۍ کوٗشِش کرنٕچ، أسۍ تہِ اپناوو تِمے اعمال، جو اللہ رب العزت سانٮ۪ن گۄنہن تہِ کرِ عفو تہٕ درگُزر۔ مُسلمانو، یِم چھِ کٔژ تام دۄہ، پتہٕ چھِ بیٚیہِ أسۍ تِتھے پٲٹھۍ یَلہٕ، پتہٕ چھِنہٕ زیادٕ پابندی اَسہِ آسان، پتہٕ چھُ وقتس پٮ۪ٹھ نٮ۪ماز، زکوٰۃ وغیرہ۔ لیکن مُسلمانو، یِم چھِ کٔژ تام دۄہ، یہِ چھِ گولڈن اپرچُنِٹی، أسۍ کرو نہٕ یہِ مِس کینٛہہ۔ مُسلمان، از گژھِ أسۍ ترٛاوٕنۍ مُسلمانو باقٕے تمام چیٖز، حسد، کینہٕ، بغض، لڑٲے، عداوت، جھگڑٕ، أکِس اکھ سٕنٛز غٲبت مناوٕنی، یہِ گوٚژھ ترٛاوُن اکھ انسان، اکھ مُسلمان۔ امہِ منٛز چھُنہٕ کِہیٖنۍ نیران واللہ العظیٖم، بلکہِ از گوٚژھ پٔزۍ پٲٹھۍ نیک نیت سان رۄب سٕنٛدِ دربار یُن، رۄبس معٲفی منٛگُن اور ژھانڈٕنۍ یہِ شبِ قدر۔ مُسلمان لوٚگ وۄنۍ أتھۍ پتہٕ، وَلہٕ پرواے چھُنہٕ کینٛہہ۔ وٕچھنُے چھُنہٕ، بہٕ چھُس نیوٗز وٕچھان، تُہۍ وٕچھِو اتھ کوٗتاہ میوٗزِک آسان پٔتۍ کِنۍ، اَسہِ چھُنہٕ خیالٕے یہِ واللہ العظیٖم۔ ڈرامہ تہٕ فِلمہٕ تہٕ کینٛہہ تام چھِ وٕچھان مُسلمان نوجوان از تہِ، از تہِ۔ یہِ چھُ المیہ سانہِ خٲطرٕ، سانہِ خٲطرٕ چھُ المیہ۔ اَسہِ چھُنہٕ کٕہٕنۍ فرق پٮ۪وان کہِ ماہِ مُبارک ما آیاو، ٲخری عشرٕ ما آیاو، وۄنۍ ما سُدھارٕ ہا بہٕ پَنُن پان، اعمالَن منٛز کَرٕ ہا اصلاح۔ یہِ چھُنہٕ اَسہِ خیالٕے۔ أسۍ چھِ غٲفِل، اَسہِ چھُ دُنیا سوار، اَسہِ چھُ زیادٕ، اَسہِ چھُ کٔشیٖرِ ہِنٛدٮ۪ن گوٚو زیادٕ کینٛہہ تام یَتھ کُن۔ مےٚ چھُنہٕ سَمجھی یِوان واللہ العظیٖم۔ نٮ۪برٕ چھُ اَسہِ دیُتمُت واریاہ ٹایم، تَتہِ چھِنہٕ مےٚ یہِ حالت وٕچھمٕژ کینٛہہ۔ اگر تُہۍ وٕچھِو نا مسجدن اندر نٮ۪برٕ، یُس تۄہہِ منٛز گوٚمُت آسہِ، تٔمِس چھِ پتہ، سُہ چھُ اصل پٲٹھۍ زانان۔ تُہۍ وٕچھِو مسجدن اندر کیٛاہ چھُ اہتمام آسان درس و تدریسُک، دۄہس، دۄہس، دۄہس۔ پتہٕ چھَنہٕ کالچن تراویح منٛزٕ منٛزٕ پتہٕ کتھٕے، کوتاہ اہتمام چھُ آسان۔ تتہِ چھِ دۄہس تہِ آسان حلقہٕ الگ الگ، الگ الگ حلقہٕ لٲگِتھ نٮ۪برٕ اکثر جاین، اکثر مساجدن منٛز پران آسان قرآن۔ اور اِوٕن کہِ مےٚ چھُ وٕچھمُت لگ بگ 70 کھۄتہٕ زیادٕ آسہِ تٔمِس ایج بُزرگس، اللہ پاکی قسم چھُسے وَنان، 70 کھۄتہٕ زیادٕ آسہِ تٔمِس ایج، سُہ اوس قرآن حکیم حفظ کران، بیٚیہِ اوس لۄکٹِس بچس بوزناوان۔ اللہ اکبر، اللہ اکبر۔ ییٚتہِ اگر أسۍ 70 ؤرِس وَنو، 60 ؤرِس وَنو، 50 ؤرِس وَنو، قرآن حکیم ہیٚچھتو، کوٗشِش کرتو، دَپہِ میٲنۍ ایج مۄکلے، دَپہِ میٲنۍ ایج مۄکلے۔ لیکن بٔڑۍ بٔڑۍ یِم زَن ناو چھِ، غٲر مُسلِم تہِ یِم زَن ٲسۍ، بعض اوقات 50 ؤری گُزرنہٕ پتہٕ کٔر تِمو قرآن حکیم ہیٚچھنٕچ کوٗشِش۔ لیکن تِمو ہیوٚچھ۔ کیٛازِ؟ شوق اوس، کیوریاسٹی ٲس۔ ییٚلہِ نہٕ اَسہِ چھےٚ یہِ کیوریاسٹی، اَسہِ چھِ دُنیا کماونٕچ کیوریاسٹی۔ اَسہِ چھا دُنیا یَلہٕ ترٛاوان؟ گوٚو، پتہٕ کَتہِ ہیٚچھو أسۍ قرآن؟ پتہٕ کَتہِ ہیٚچھو أسۍ ماہِ رمضانٕکۍ مسلہٕ مسٲیِل؟ پتہٕ کَتہِ یِمو أسۍ وقتس پٮ۪ٹھ نٮ۪مازِ؟ پتہٕ کَتہِ یِمو أسۍ جُمعہس تہِ برابر نٮ۪مازِ؟ أسۍ چھِ پتہٕ یِوان تِمنٕے لاسٹ کٮ۪ن 5-10 مِنٹن۔ کیٛازِ؟ اَسہِ گژھن زٕ رکٲژ اَتھِ یِنۍ۔ تمام تعریف، حمد و ثنا، شکر از ازل تا از ابد خالق کائنات، مالک ارض السماوات، مدبر اعلیٰ، منتظم اعلیٰ، یُس تمام عباداتن ہُنٛد کُن تہٕ یکتا مستحق تہٕ اہل چھُ، یُس تمام امورن ہُنٛد، تمام کائناتُک نظام چلاون وول چھُ۔ یِہوٚے اللہ رب العزت واتنٲیِن سانہِ طرفہٕ لاتعداد درود و سلام تمام انبیاء کرام صلوات اللہ علیہم اجمعینن، بالخصوص ییٚمہِ امت کِس رہبر کامل، مرشد عالم، سید الاولین والآخرین، امام الانبیاء، امامنا فی الدنیا و امامنا فی الآخرہ، حبیب کبریا، احمد مجتبیٰ، رحمت للعالمین، شافع محشر، ساقی کوثر، بر ذات مقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ رب العزت سٕنٛز مغفرت، رحمت تہٕ سلامتی ٲسِن تمام تِہنٛدٮ۪ن اہلِ بیتن پٮ۪ٹھ، تمام تِہنٛدٮ۪ن صحابہ کرام رضوان اللہ علیہم اجمعینن پٮ۪ٹھ۔ اللہ رب العزت کٔرِن تمام مسلمانن پننِس مغفرتس اندر جاے، پننِس رحمتس اندر جاے، پننِس سلامتی اندر جاے۔ آمین یا رب العالمین۔ انشاءاللہ الرحمن کرو أسۍ آز لب کُشٲیی خرچاونس پٮ۪ٹھ، صدقہٕ خیراتس پٮ۪ٹھ اور صدقۃ الفطرس پٮ۪ٹھ۔ بیٚیہِ تہِ یِن کینٛہہ چیٖز، انشاءاللہ الرحمن بوزو أسۍ بڑٕ اصل پٲٹھۍ، پتہٕ کرو عمل پیرا کرنٕچ کوٗشش۔ اللہ رب العزت چھُ بیان کران سورۃ النور کہِ حوالہٕ، یعنی رۄب سُنٛد بیان چھِ کینٛہہ تِم لوٗکھ یِم زن اللہ رب العزت سٕنٛز ذِکر چھِ کران، ذِکر و اذکار چھِ کران، نماز چھِ قائم تھاوان اور زکوٰۃ چھِ ادا کران۔ یخافون یوما تتقلب فیہ القلوب والابصار۔ تِمنٕے لوٗکن چھُ خوف تہٕ ڈر آسان، تِمے لوٗکھ چھِ کھوژان تتھ دۄہس، ییٚمہِ دۄہ زن دِل تہٕ أچھ یِن پھِرنہٕ، اُلٹ پُلٹ گژھِ دِلن تہٕ أچھن۔ یعنی ییٚلہِ قیامتس اندر اکھ انسان منظر وٕچھِ، خوفناک منظر وٕچھِ، أمِس لگہِ تھرتھراہٹ۔ اللہ رب العزت بچٲیِن تمام مسلمانن أسۍ۔ گوٚو، اَسہِ چھُ فِکرِ تران کہِ اللہ رب العزت چھُ اَسہِ ہیٚچھناوان کہِ یُتھ نہٕ تُہۍ دُنیاہَس اندر تَمہِ آیہِ مگن گٔژھِو، تَمہِ آیہِ غٲفِل روٗزِو، رۄب سُنٛد ذِکر و اذکار کٔرِو نہٕ کینٛہہ، یا اللہ رب العزت سٕنٛز نٮ۪ماز تھٲیِو نہٕ قٲیِم کینٛہہ، زکوٰۃ کٔرِو نہٕ ادا کینٛہہ، یُتھ نہٕ تُہۍ تِمن اِنسانن اندر شُمار گٔژھِو، بلکہِ ہر ہمیشہِ ٲسۍزیو تُہۍ ذِکر و اذکار کران، نٮ۪ماز قٲیِم تھاوان اور زکوٰۃ تہِ ادا کران۔ رۄب چھُ بیان کران امہِ پتہٕ، یا ایھا الذین آمنوا انفقوا من طیبات ما کسبتم، کہِ اے ایمان انن والیو، تُہۍ کٔرِو خرچ، خرچٲیِو اللہ رب العزت سٕنٛزن وتن اندر، رۄب سٕنٛزِ وتہِ اندر کٔرِو خرچ، مگر من طیبات ما کسبتم، تمہِ اندر یہِ کینٛژھا صاف و پاک چھُ، یہِ کینٛژھا تُہۍ کماوان چھِو صاف و پاک رزق، مال و دولت، امہِ منٛز کٔرِو خرچ۔ ومما اخرجنا لکم من الارض، اور بیٚیہِ کٔرِو تمہِ منٛز خرچ یہِ کینٛژھا تۄہہِ بہٕ دِوان چھُسو ییٚمہِ زٔمیٖنہٕ اندر۔ گوٚو اللہ رب العزت چھُ أکِس انسانس، أکِس مسلمانس اُباران، واریاہ انکریج کران کہِ تُہۍ گٔژھِو خرچاون وٲلۍ آسٕنۍ۔ کیازِ مسلمانو، أسۍ سٲری چھِ الحمدللہ کُنہِ نتہٕ کُنہِ پٲٹھۍ دُنیاہس اندر کوٗشش کران کہِ أسۍ گٔژھۍ اصل سٹیبل زندگی ہٮ۪کٕنۍ بسر کٔرِتھ۔ اَسہِ گوٚژھ آسُن زینُن مینُن تہِ اصل، لیکن اتھ سۭتۍ سۭتۍ مسلمانو، اَسہِ گژھِ خرچاوُن تہِ آسُن اصل۔ أسۍ گٔژھۍ غریٖب و غُرباتن پٮ۪ٹھ خرچاون وٲلۍ آسٕنۍ۔ أسۍ گٔژھۍ یِمن زن ضروٗرت آسہِ، تِمن حاجات کڑن وٲلۍ آسٕنۍ۔ گوٚو اللہ رب العزت چھُ بیان کران، یا ایھا الذین آمنوا لا تلہکم اموالکم ولا اولادکم عن ذکر اللہ۔ رۄب چھُ بیٚیہِ فرماوان، اے ایمان انن والیو، یُتھ نہٕ تۄہہِ تُہنٛدِ مال یا تُہنٛدِ اولاد غٲفِل تھاین، غٲفِل کرن اللہ رب العزت سٕنٛدِ ذِکرِ نِش۔ ومن یفعل ذلک فاولئک هم الخاسرون۔ یُس تہِ انسان اللہ رب العزت سٕنٛدِ ذِکرِ نِش غٲفِل روٗد، بس اللہ تعالیٰ چھُ فرمان، تِمے لوٗکھ ہسا چھِ خسار تُلن وٲلۍ، سٮ۪ٹھاہ زیادٕ نۄقصانس اندر۔ اور رۄب فرمان امہِ پتہٕ، وانفقوا مما رزقناکم من قبل ان یأتی احدکم الموت۔ کہِ تُہۍ کٔرِو خرٕچ تَمہِ رِزقہٕ اندر یُس زن اَسہِ تۄہہِ رِزق عطا چھُو کوٚرمُت، اَمہِ برونٛٹھ کہِ تۄہہِ اندر یی کٲنٛسہِ موت۔ اور پتہٕ کیٛاہ وَنہِ سُہ اَمہِ ساتہٕ؟ فیقول رب لولا اخرتنی الی اجل قریب۔ سُہ کرِ اَمہِ پتہٕ تمنا، سُہ دپہِ، اے میانہِ رۄبہٕ، مےٚ دِتہٕ وۄنۍ بیٚیہِ کینٛہہ مہلت۔ کیٛازِ؟ فَأَصَّدَّقَ وَأَكُن مِّنَ الصَّالِحِينَ۔ بہٕ ہسا کرٕ ہا وۄنۍ صدقہٕ خیرات، بہٕ خرچاوٕ ہا وۄنۍ، اور بہٕ گژھٕ ہا نیکوکار بندن اندر شُمار۔ گوٚو مُسلمانو، اللہ رب العزت چھِ اَسہِ اُباران خرچاونس پٮ۪ٹھ کہِ ماہِ مُبارک تہِ چھُ سُہ رٮ۪تھ یتھ اندر ساروی کھۄتہٕ زیادٕ چھِ خرچاونٕچ تلقیٖن یِوان کرنہٕ، اور یتھ اندر گژھِ ساروی کھۄتہٕ زیادٕ خیال تھاوُن اکھ مُسلمان خرچاونٕچ۔ رۄب چھُ بیان کران، "وَلَن يُؤَخِّرَ اللَّهُ نَفْسًا إِذَا جَاءَ أَجَلُهَا وَاللَّهُ خَبِيرٌ بِمَا تَعْمَلُونَ۔" رۄب فرمان، اور ییٚلہِ تہِ کٲنٛسہِ چھُ موتُک وق مُقرر واتان، تٔمِس چھُنہٕ پتہٕ اللہ رب العزت ہرگز تہِ مہلت دِوان۔ اور اللہ تعالیٰ چھُ زانان، اللہ رب العزت چھُ تمام سانٮ۪ن اعمالن نِش باخبر۔ گوٚو مُسلمانو، اللہ رب العزت سٕنٛدِ وتہِ اندر چھُ مُسلمانس ضروٗر خرٕچ کرُن، مساکیٖنن پٮ۪ٹھ، غریٖب غُرباتن پٮ۪ٹھ، مۄنٛڈن مسکیٖنن پٮ۪ٹھ، یتیٖمن پٮ۪ٹھ، یا مساجدن پٮ۪ٹھ، یا مدارسن پٮ۪ٹھ۔ اللہ رب العزت چھُ یژھان کہِ مُسلمان گژھِ آسُن خرٕچ کرن وول۔ اور مُسلمانو، صحیح بخاری کہِ حوالہٕ، کتاب الصوم، عبداللہ بن عباس رضی اللہ تعالیٰ عنہ چھِ راوی، تِم کرن بیان، نبی رحمت صلی اللہ علیہ وسلم کمہِ آیہِ ٲسۍ آسان کائناتس اندر اور خصوصی طور ماہِ رمضانس اندر۔ فرمان، كان النبي أجود الناس بالخير، تمام لوٗکن اندر ٲسۍ ساروی کھۄتہٕ زیادٕ سخی آسان جناب محمد رسول اللہ صلی اللہ علیہ وسلم، سٮ۪ٹھاہ زیادٕ خرچاون وٲلۍ ٲسۍ بنان نبی رحمت صلی اللہ علیہ وسلم۔ اور وكان أجود ما يكون في رمضان، مگر ماہِ رمضانس اندر ٲسۍ امہِ کھۄتہٕ تہِ زیادٕ خرچاونُک کردار پیش کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یعنی واریاہ زیادٕ سخاوت ٲسۍ آلریڈی کران نبی رحمت صلی اللہ علیہ وسلم برابر زندگی اندر، لیکن ییٚلہِ ماہِ مُبارک ماہِ رمضان اوس یِوان، اتھ اندر اوس آسان سٮ۪ٹھاہ زیادٕ برونٛٹھ برونٛٹھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ساروی کھۄتہٕ زیادٕ ٲسۍ خرچاون وٲلۍ نبی رحمت صلی اللہ علیہ وسلم۔ ییٚلہِ تہِ بیٚیہِ ماہِ رمضانس اندر ٲسۍ مُلاقات کران جبریل علیہ الصلوۃ والسلامس سۭتۍ، دۄہراوان ٲسۍ کلامِ حکیٖم۔ گوٚو مُسلمانو، امہِ پتہٕ فرمو نبی رحمت صلی اللہ علیہ وسلم ہس متعلق عبداللہ بن عباس رضی اللہ تعالیٰ عنہ فرموکھ، كان أجود بالخير من الريح المرسلة۔ تیز ہوا کھۄتہٕ زیادٕ اوس، سٮ۪ٹھاہ زیادٕ سخی بنان جناب محمد رسول اللہ صلی اللہ علیہ وسلم یتھ ماہِ مُبارکہس اندر۔ گوٚو تمام مُسلمانن چھُ اللہ رب العزت اُباران، نبی رحمت صلی اللہ علیہ وسلم اُباران کہِ مُسلمان گژھِ آسُن واریاہ زیادٕ خرچاون وول، مُسلمان گژھِ نہٕ آسُن بخیٖل، مُسلمان گژھِ نہٕ آسُن کنجوٗس۔ اللہ رب العزت بچٲیِن۔ رۄب چھُ بیان کران، فَأَمَّا مَنْ أَعْطَىٰ وَاتَّقَىٰ وَصَدَّقَ بِالْحُسْنَىٰ۔ رۄب چھُ فرماوان کہِ بس یِمو لوٗکو خرٕچ کوٚر، یِمو دیُت اور پتہٕ کھوٗژۍ تِم۔ أسۍ چھِ زانان کہِ یِم زن خرچاون وٲلۍ چھِ آسان، تِمے گژھن آسٕنۍ کھوژن وٲلۍ۔ تِمنٕے گژھِ آسُن یہِ خوف اور تِم گژھن سمجھِنۍ، تِمن گژھِ اُمید تہِ آسٕنۍ کہِ اللہ رب العزت گوٚژھ اَسہِ خرچاوُن قبوٗل کرُن۔ اور واریاہ زیادٕ صدقہٕ خیرات آسن کران۔ اور امہِ پتہٕ فرمووُکھ بیٚیہِ تِم لوٗکھ یِم زن رٕژِ کتھِ، نیک کتھن ہٕنٛز تصدیٖق آسن کران۔ فَسَنُيَسِّرُهُ لِلْيُسْرَىٰ، یعنی یِمن لوٗکن ہٕنٛدِ خٲطرٕ ہسا چھِ آسٲنی، خٲرٕکۍ دروازٕ کھولان حضرت اللہ جل وعلا۔ اور تِم لوٗکھ، وَأَمَّا مَنْ بَخِلَ وَاسْتَغْنَىٰ وَكَذَّبَ بِالْحُسْنَىٰ، تِم لوٗکھ یِمو زن بخیلی ہٲو، یِم نہٕ بنے خرچاون وٲلۍ اور بیٚیہِ بنے واریاہ زیادٕ لاپرواہ، اور یِم زن اصل کتھ آسہٕ، نیک کتھ آسہٕ، سچٲیی، حق، یہِ جُٹلووُکھ، فَسَنُيَسِّرُهُ لِلْعُسْرَىٰ، تِہنٛدِ خٲطرٕ چھِ سخت زندگی بناوان حضرت اللہ جل وعلا۔ اور تِمن چھِ زندگی اندر واریاہ زیادٕ مشکلات، تِمن ہٕنٛدۍ یِم زن امور چھِ، کامہِ چھِ آسان، تِم چھِ سخت بنان۔ اور اللہ رب العزت سُنٛد چھُ یہِ فٲصلہٕ کہِ یُس زن خرچاون وول آسہِ، تٔمۍ سٕے کرٕ بہٕ سہل تہٕ آسان وتھ۔ اور یُس زن کنجوٗس تہٕ بخیٖل آسہِ، یُس نہٕ خرچاون وول آسہِ، تٔمِس کرِ رۄبِ کائنات سٮ۪ٹھاہ تنگ وتھ عطا۔ سُہ ہیٚکہِ نہٕ کٲشِر پٲٹھۍ وقتس پٮ۪ٹھ برابر کٲم انجام دِتھ کینٛہہ۔ گوٚو تٔمِس آسہِ پریشٲنی، مسٲیِل تہٕ مُشکِلات واریاہ زیادٕ۔ گوٚو مُسلمانو، یہِ اوس تھوڑا لب کُشٲیی خرچاونَس پٮ۪ٹھ، تِکیٛازِ أسۍ چھِ سٲری زانان کہِ خرچاوُن چھِ واریاہ بوٚڑ عمل۔ اِنسان مُسلمان سخی آسُن، پننٮ۪ن مُسلمان باین پٮ۪ٹھ خرچاوُن، یہِ چھُ واریاہ محبوٗب عمل در دربارِ حضرتِ اللہ جل وعلا۔ گوٚو اکھ مُسلمان گژھِ آسُن خرچاون وول، یہِ گژھِ سخاوت کرن وول آسُن۔ یِتھ پٲٹھۍ أمِس پننہِ اہل و عیالُک چھُ خیال، أمِس گژھِ آسُن پننہِ سوسایٹی اندر غریٖبن ہُنٛد خیال تہِ، أمِس گژھِ پننہِ سوسایٹی اندر آسُن بیواہن تہٕ یتیٖمن ہُنٛد خیال تہِ۔ اور مُسلمانو، یہِ اِنسان، یہِ مُسلمان گژھِ آسُن مسجدن پٮ۪ٹھ تہِ خرچاون وول، درسگاہن پٮ۪ٹھ تہِ گژھِ یہِ آسُن خرچاون وول۔ یہِ گژھِ رۄب سٕنٛدٮ۪ن وَتَن منٛز آسُن سٮ۪ٹھاہ زیادٕ خرچاون وول۔ أمۍ سٕے اِنسانَس چھِ ضامن رۄبِ کائنات اور أمۍ سٕے اِنسانَس وَلہِ پگاہ عزتُک دستار حضرتِ اللہ جل وعلا۔ یہِ ماہِ رمضان چھُ اَسہِ ٹریننگ ہُنٛد اکھ کورس۔ یہِ چھُ اَسہِ ٹریننگ دِوان، یہِ چھُ اَسہِ ہیٚچھناوان کہِ تِمن اِنسانن مُتعلق کیٛاہ چھُو تُہۍ فیٖل کران، یِمن نہٕ کھٮ۪ن چٮ۪ن بعضے برابر چھُ آسان کینٛہہ۔ اکھ اِنسان چھُ فاقہٕ آسان اور أمِس کیٛاہ احساس چھُ گژھان، یِہوٚے احساس گژھِ ملحوظ نظر تھاوُن اور أمِس اِنسانس، أمِس مُسلمانس گژھِ آسُن باقٕے کمزور طبقن مُتعلق تہِ یِہوٚے احساس، یِم زن سوسایٹی اندر نظرِ چھِ یِوان۔ اکھ گوٚو عام حالاتن اندر آسہِ اِنسان خرچاون وول، بیٛاکھ گوٚو اگر اِنسانس کُنہِ ساتہٕ سختی تہِ آسہِ، مگر یہِ گژھِ نہٕ تمہِ ساتہٕ تہِ پنُن اتھٕ پتھ رٹن وول آسُن کینٛہہ، بلکہِ یہِ گژھِ تمہِ ساتہٕ تہِ کم کینٛژھا خرچاون وول آسُن۔ أمۍ سٕے اِنسانس چھِ سٮ۪ٹھاہ زیادٕ رٲضۍ حضرتِ اللہ جل وعلا۔ مُسلمانو، انشاءاللہ الرحمن کرو أسۍ تھوڑا لب کُشٲیی کہِ یُس زن أسۍ وۄنۍ لاسٹ کِس عشرس اندر چھِ گُزران، یتھ ماہِ مبارکس اندر، یتھ ماہِ رمضانس اندر، یتھ منٛز چھِ شبِ قدر تہِ۔ زٕ شب کٔرۍ اَسہِ الحمدللہ، 21 تہٕ 23۔ وۄنۍ چھِ بیٚیہِ ترٛےٚ شب یِوان وٲلۍ۔ انشاءاللہ الرحمن، اگر وٕنیُک تام مُسلمانو اَسہِ کوتٲہی روٗز، یُس تہِ دُنیاہَس اندر مُسلمان چھُ، اگر کوتٲہی اَسہِ کمزوری روٗز، وٕنیُک تام تہِ روٗزۍ أسۍ خوابِ غفلت کی شکار۔ مُسلمانو، أسۍ چھِ خوابِ غفلتٕکۍ شکار۔ وۄنۍ ؤنِو تُہۍ کیٛازِ؟ تُہۍ وٕچھِو، اَسہِ چھِ ماہِ رمضانس اندر تہِ چھَنہٕ اَسہِ فرصت برابر وقتس پٮ۪ٹھ نماز پرنٕچ۔ واللہ العظیم، یہِ چھُ المیہ اَسہِ مُسلمانن ہٕنٛدِ خٲطرٕ۔ پتہٕ چھِ أسۍ دپان، ہے، فلٲنۍ مُلک چھُ ظٲلِم تہٕ جٲبِر، فِستٲنۍ مُلک چھُ ظٲلِم تہٕ جٲبِر اَسہِ پٮ۪ٹھ۔ آسہِ نا؟ تُہۍ وٕچھِو مُسلمانو، ماہِ رمضانس فرمٲیکھ کہِ یتھ اندر ٲسۍزیو تھوڑا، اگر تُہۍ کٲم ٲسِو 6 گھنٹہٕ، 7 گھنٹہٕ کران عموٗمی حالاتن اندر، خاص کر یتھ ماہِ رمضانس اندر ٲسۍزیو کمٕے کٲم کران، یتھ ٲسۍزیو 3 گھنٹہٕ، 2 گھنٹہٕ کٲم کران، زیادٕ ٲسۍزیو پنُن وقت گُزاران عباداتن سۭتۍ، نوافلن سۭتۍ، ذکر و اذکارس سۭتۍ، تلاوتِ کلامِ حکیمس سۭتۍ، خرچاونس سۭتۍ۔ مگر مُسلمانو، أسۍ چھِ یتھ ماہِ رمضانس اندر، مےٚ باسان، ساروی کھۄتہٕ زیادٕ کٲم کران، ساروی کھۄتہٕ زیادٕ۔ خاص کر اگر بہٕ ونہٕ نا، اکھ گٔے عام أسۍ مرد حضرات، لیکن سانہِ ماجہِ بیٚنہِ تہِ چھِ ساروی کھۄتہٕ زیادٕ آورِ آسان یتھ ماہِ رمضانس اندر۔ ییٚتہِ چھِ عموٗمی طور اَسہِ وَنان، موج بیٚنہِ، تٔے بانٛگ پٔرٕکھ، گٲو چھِ وٕچھنَے۔ تٔے بانٛگ پٔرٕکھ، گُپنَن چھِ ترٛیش دِنَے۔ زَن چھِ آسان بانٛگ اَمے موٗجوٗب تھٲومٕژ کہِ گُپنَن چھِ ترٛیش دِنۍ اَمے ساتہٕ۔ بانٛگ پٔرٕکھ تہٕ اَمے ساتہٕ چھُ گٲو وٕچھُن۔ زَن تہِ چھُ ماجو بیٚنیو سانیو یہِ تھوٚمُت برابر یِہوٚے فِکٕس کٔرِتھ کہِ ییٚمہِ ساتہٕ بانٛگ پَرن، تَمے ساتہٕ دِمو أسۍ ترٛیش، تَمے ساتہٕ وٕچھو أسۍ گٲو۔ مُسلمانو، یۄس تَمہِ ساتہٕ اوس رۄب فرمان کہِ ؤلِو، حی علی الفلاح، ؤلِو کامیٲبی کُن، ؤلِو نٮ۪مازِ کُن، ؤلِو کامیٲبی کُن۔ لیکن أسۍ چھِ تَمے ساتہٕ زیادٕ آسان آوُر۔ گوٚو مُسلمانو، ماہِ رمضان اوس اَسہِ ٹریننگ کورس، واریاہ زیادٕ ٹریننگ کورس، اور یِہوٚے ٹریننگ کورس ییٚلہِ أسۍ ہیٚچھاو اَصٕل پٲٹھۍ، یَتھ منٛز کَرہاو زیادٕ ذِکر و اذکار، یَتھ منٛز کَرہاو زیادٕ تلاوتِ کلامِ حکیٖم، یَتھ منٛز روزہاو واریاہ زیادٕ پابنٛد باجماعت نٮ۪مازِ ہُنٛد، اور مُسلمانو، اللہ رب العزت کرِ ہا اَسہِ پتہٕ باقٕے ؤریَس تہِ برکت نٮ۪مازن اندر، ذِکر و اذکارس اندر، تلاوتِ کلامِ حکیٖمس اندر۔ اللہ رب العزت کھولہِ ہا سٲنۍ دِل پننہِ عباداتن ہٕنٛدِ خٲطرٕ، اور سانٮ۪ن دِلن ہُنٛد یُس زن امراض چھِ، یۄس زن تنگی چھِ، یِم زن مصٲیب تہٕ مُشکلات چھِ، سانٮ۪ن دِلن اندر چھُ واریاہ زیادٕ تکلیف، یہِ گژھِ ہا دوٗر، واریاہ زیادٕ پریشٲنی، یہِ گژھِ ہا دوٗر۔ سٲنۍ دِل چھِ بے سکوٗن تہٕ بے قرار، یہِ سٲری پریشٲنی گژھِ ہا دوٗر۔ مگر کر؟ ییٚلہِ أسۍ یِمہٕ ہاو پزِ دِلہٕ اللہ رب العزت سٕنٛدِ عبادتہٕ خٲطرٕ اور وقتس پٮ۪ٹھ آسہٕ ہاو رۄب سٕنٛز عبادت انجام دِوان۔ مگر مُسلمانو، حال چھُ سون، اَسہِ مُسلمانن ہُنٛد، اکثر مُسلمانن ہُنٛد چھُ یِہوٚے حال کہِ اَسہِ چھَنہٕ ماہِ رمضانس اندر تہِ برابر باجماعت نٮ۪ماز پرنہٕ خٲطرٕ وقت۔ گوٚو مُسلمان، أسۍ کۭتیاہ کمزور چھِ۔ جمعہ تو دور کی بات ہے، جمعہس یِمو أسۍ سُلے، سۄ نَے چھِ کَتھٕے۔ أسۍ چھِ ہورٕ چھُکھ آسان مۄکلٲمٕژ اکھ زٕ رکعت تہٕ اَدٕ چھِ أسۍ یِوان باقٕے نٮ۪مازِ۔ گوٚو، اَسہِ چھَنہٕ ماہِ رمضانَس منٛز تہِ فرصت رۄب سٕنٛزِ عباداتَن۔ اور کَتہِ گژھِ پَتہٕ سُہ اِنسان کامیاب؟ ییٚلہِ أسۍ سلف صالحیٖنَن کُن چھِ وٕچھان، تُہۍ وٕچھِو، تِم ٲسۍ تمام کامہِ یَتھ اندر، تمام علوم، تمام بجہِ بجہِ کامہِ ٲسۍ یَتھ اندر ترک کران، اور تِم ٲسۍ خاص پَنُن توجہ مرکوز کران قرآنِ حکیٖمَس پٮ۪ٹھ، ذکر و اذکارن پٮ۪ٹھ۔ مگر اَسہِ چھِ ماہِ رمضان آو تہٕ اَسہِ چھِ کٲم لگان زیادٕ۔ أسۍ چھِ ماہِ رمضانس اندرٕے سٮ۪ٹھاہ زیادٕ آوٕرۍ، اَسہِ چھَنہٕ فرصت کینٛہہ۔ گوٚو، اللہ رب العزت نے رحم کرِ اَسہِ پٮ۪ٹھ، فضل تہٕ احسان کرِ اَسہِ پٮ۪ٹھ، اَسہِ چھُنہٕ کِہیٖنۍ بار۔ اللہ رب العزت بچٲیِن۔ مسلمانو، یتھ اندر چھِ، یتھ عشرے خاصس اندر، یتھ اندر چھِ شبِ قدر، تاخ رٲژن اندر چھِ یہِ شبِ قدر ژھانڈٕنۍ۔ سٮ۪ٹھاہ زیادٕ ذکر و اذکار چھُ کرُن، تلاوتِ کلامِ حکیم چھُ کرُن، واریاہ دعا چھِ منٛگٕنۍ۔ اللہ رب العزت کرِ سٲنِس نامۂ اعمالس تہِ یہِ شبِ قدر عطا، لیکھِ سٲنِس نامۂ اعمالس رۄبِ کائنات شبِ قدر۔ مگر ییٚلہِ أسۍ کرو برابر 21ہِم شب تہِ، 23ہِم شب تہِ، 25ہِم، 27ہِم تہِ تہٕ 29ہِم شب تہِ۔ یِم چھِ پانٛژوے شب، ایون کہِ رسول رحمت صلی اللہ علیہ وسلم ٲسۍ 10وے شب کران، لاسٹ کِس عشرس ٲسۍ ہوٚل گنٛڈان کٲشِر پٲٹھۍ اور پننِس اہل و عیالس تہِ ٲسۍ ہُشار تھاوان شب کرنہٕ خٲطرٕ۔ یہِ عظیٖم عمل، یہِ شبِ قدر ژھانڈنہٕ خٲطرٕ۔ مگر مسلمانو، بعض اوقات چھنہٕ اَسہِ یِم پانٛژھ شب تہِ کرنس فرصت۔ اللہ رب العزت بچٲیِن۔ مسلمانو، یِم شب ٲسۍزیو کران، ژھانڈان ٲسۍزیو یہِ شبِ قدر، منٛگان ٲسۍزیو رۄبِ کائناتس۔ رۄبس ٲسۍزیو بار بار پُکاران، رۄبا، وُنیُک تام روٗز غفلت، وُنیُک تام روٗز کمزوری، کوتٲہی روٗز، گۄنہن منٛز گوس بہٕ مُبتلا، دُنیا گوٚو مےٚ سوار۔ اے میانہِ رۄبِ کائنات، آز چھُسے پزِ دِل یِوان چانہِ دربار، آز کرُم تمام گۄنہن عفو تہٕ درگُزر۔ مسلمانو، رۄب چھُ عفو تہٕ درگُزر کرن وول۔ رۄب چھُنہٕ پتہٕ وٕچھان أمِس کۭتیاہ گۄناہ چھِ، أمِس کیٛاہ گۄناہ چھِ۔ لیکن ییٚلہِ انسان صحیح نیتہٕ سان، صحیح نیتہٕ تہٕ ارادٕ سان یی رۄب سٕنٛدِ دربار، رۄبس منٛگہِ معٲفی پننٮ۪ن تمام خطہن تہٕ گۄنہن، اللہ رب العزت کرِ ضروٗر پننِس بندس معاف۔ رۄبے چھُ العفو، رۄب چھُ عفو کرن وول، رۄب چھُ غفور الرحیم، رۄب چھُ واریاہ زیادٕ مغفرت کرن وول، عفو تہٕ درگُزر کرن وول، معٲفی دِوان وول۔ رۄبس چھُ پسند ییٚلہِ اکھ انسان چھُ اللہ رب العزتس معٲفی منٛگان۔ مگر مسلمانو، اسہِ گوٚژھ کاربار تہِ ترٛاوُن، اسہِ گوٚژھ منٛزٕ منٛزٕ یہِ کٲم کار تہِ ترٛاوُن، تیٚلہِ یِمہٕ ہاو أسۍ رۄبِ کائنات سٕنٛدِ دربار۔ لیکن امہِ برونٛٹھ گژھِ اسہِ مسلمانو گۄڈٕنیتھ احساس آسُن کہِ آ، پٔزی چھُسا بہٕ گۄناہ گار، بہٕ چھُسا گۄناہ گار۔ أسۍ چھِنہٕ ماننٕے أسۍ چھِ گۄناہ گار۔ أسۍ چھِنہٕ مانان، ییٚلہِ گراؤنڈ لیول چھِ أسۍ وٕچھان، أسۍ چھِ ضروٗری کانٛہہ نتہٕ کانٛہہ لیم ایکسکیوز دِوان۔ اگر خبر کۭژاہ غلطی آسن، خبر کوٗتاہ حرام تہٕ رُشوت تہٕ کینٛہہ تہِ آسہِ اَسہِ کھیوٚمُت، KCC تہٕ خبر کیٛاہ آسہِ، سوٗد تہٕ خبر کیٛاہ آسہِ، أسۍ چھِ ضروٗری کانٛہہ نتہٕ کانٛہہ جسٹِفِکیشن دِوان۔ أسۍ کتہِ چھِ مانان أسۍ چھِ گۄناہ گار؟ أسۍ چھِ ضروٗری پننٮ۪ن غلطین کوٗشِش کران ڈِفینڈ کرنٕچ، جسٹِفاے کرنٕچ۔ لیکن مسلمانو، رۄب چھُ زانان، واللہ بما تعملون خبیر۔ اللہ رب العزت چھُ سٮ۪ٹھاہ زیادٕ باخبر، رۄبِ کائنات چھُ تمام تُہنٛز سانہِ تمام اعمال زانان۔ أسۍ کتہِ ہٮ۪کو رۄبس دھوکہٕ دِتھ؟ اللہ رب العزت بچٲیِن۔ أسۍ چھِ واریاہ جسٹِفِکیشن دِوان۔ گوٚو مسلمانو، گۄڈٕنیُک چھُ اعترافِ ذنب، اعترافِ ذنوب کرُن۔ گۄڈٕنیتھ چھُ پننٮ۪ن گۄنہن ہُنٛد اعتراف کرُن۔ آ میانہِ رۄبا، بہٕ چھُسے گۄناہ گار، بہٕ چھُسے برابر کٲشِر پٲٹھۍ تالہِ پٮ۪ٹھے کھۄر نٹھن تام گۄناہ گار۔ مےٚ چھِ سٮ۪ٹھاہ زیادٕ اَتٕڑۍ گٔمٕتۍ، واریاہ بٔڑۍ گۄناہ گٔمٕتۍ۔ رۄبِ کائنات، لوٗکن برونٛٹھ کنہِ ہٮ۪کہٕ نہٕ گٔژھِتھ کینٛہہ، بہٕ آوسے چانہِ دربار۔ اے میانہِ رۄبِ کریٖمہ، مےٚ کر عفو تہٕ درگُزر، مےٚ کر پننِس مغفرتس اندر جاے۔ مسلمانو، ییٚلہِ امہِ انداز آسہِ نا احساس پننٮ۪ن گۄناہن ہُنٛد، صحیح نیت سان یی نا پننِس رۄبِ کائناتس کُن اور یِم اتھٕ تُلہِ نا تھوٚد، اللہ رب العزت کرِ ضروٗر أمِس پننِس بندس مغفرت۔ اللہ رب العزت کٔرِن اَسہِ مغفرت، رۄب کٔرِن اَسہِ معاف تمام گۄناہ۔ مگر مسلمانو، احساس گژھِ تھاوُن اکھ انسان۔ حالانکہ پننہِ جایہِ چھِ سارنٕے آسان پتہ، وۄنۍ چھِ لوٗکن برونٛٹھ کنہِ چھِنہٕ أسۍ پتہٕ غلطی مانان، اگر لوٗکن پتہ تہِ آسہِ، أسۍ چھِ دپان نہ۔ لیکن مسلمانو، احساس گژھِ آسُن۔ گوٚو وننُک مُدعا و مقصد چھُ مسلمانو، یتھ عشرس اندر وۄنۍ چھِ کٔژتام دۄہ، وۄنۍ چھِ غالباً 7 دۄہ یا 8 دۄہ۔ گوٚو مسلمانو، وُنہِ چھُ اَسہِ موقعہٕ، وُنہِ تُلو یِمن ایامن فٲیدٕ، واریاہ زیادٕ فٲیدٕ۔ پرو پننِس نبی رحمت صلی اللہ علیہ وسلم سٕنٛز سیرتِ طیبہ، وٕچھو تِم کیٛاہ اہتمام، کٕمن عباداتن ہُنٛد اہتمام ٲسۍ تِم کران، خاص کر یِمن لاسٹ کٮ۪ن دۄہن اندر۔ خاص کر یِمن لاسٹ کٮ۪ن دۄہن اندر کم ذکر و اذکار ٲسۍ کران، کمہِ آیہِ ٲسۍ عبادت کران، کمہِ آیہِ ٲسۍ شب بیدٲری کران۔ مسلمانو، أسۍ تہِ کرو تِتھے پٲٹھۍ کوٗشش کرنٕچ، أسۍ تہِ اپناوو تِمے اعمال، جو اللہ رب العزت سانٮ۪ن گۄنہن تہِ کرِ عفو تہٕ درگُزر۔ مسلمانو، یِم چھِ کٔژتام دۄہ، پتہٕ چھِ بیٚیہِ أسۍ تِتھے پٲٹھۍ یَلہٕ، پتہٕ چھِنہٕ زیادٕ پابندی اَسہِ آسان، پتہٕ چھُ وقتس پٮ۪ٹھ نٮ۪ماز، زکوٰۃ وغیرہ۔ لیکن مسلمانو، یِم چھِ کٔژتام دۄہ، یہِ چھِ گولڈن اپرچُنِٹی، أسۍ کرو نہٕ یہِ مِس کینٛہہ۔ مسلمان، وٕنہِ چھِ کینٛہہ زٕ ترٛےٚ شب چھِ وٕنہِ اہم، یِم شب کرو أسۍ اللہ رب العزت سٕنٛدِ فضلہٕ تہٕ کرمہٕ سۭتۍ۔ اللہ رب العزت لیکھِ ضروٗر سٲنِس نامۂ اعمالس شبِ قدر۔ مسلمانو، شبِ قدر ہٕنٛز فضیلت چھِ سٮ۪ٹھاہ زیادٕ۔ تۄہہِ سارنٕے چھُ معلوٗم کہِ اکھ انسان ہیٚکہِ نہٕ اِمیجنٕے کٔرِتھ کہِ کۭتیاہ ثواب، کۭژاہ فضیلت چھِ شبِ قدرِ۔ مسلمانو، عموٗمی طور چھِ أسۍ ونان کہِ ییٚمۍ شبِ قدر لٔب، ییٚمۍ سٕنٛدِس نامۂ اعمالس شبِ قدر لیکھنہٕ آیہِ، مسلمانو، کٲشِر پٲٹھۍ 83 ؤری، امہِ کھۄتہٕ زیادٕ ؤرین ہٕنٛز عبادتُک موٚزوٗرۍ تہٕ درجہِ ثواب چھُ تٔمِس لیکھان نامۂ اعمالس حضرت اللہ جل وعلا۔ مگر مسلمانو، اسہِ گژھِ اہمیت پتہ آسٕنۍ، اسہِ گژھِ فضیلت امِچ پتہ آسٕنۍ۔ گوٚو مسلمانو، أسۍ گژھِ امیُک اہتمام کرُن۔ از گژھِ أسۍ ترٛاوٕنۍ مسلمانو باقٕے تمام چیٖز، حسد، کینہٕ، بغض، لڑٲے، عداوت، جھگڑٕ، أکِس اکھ سٕنٛز غٲبت مناوٕنی، یہِ گوٚژھ ترٛاوُن اکھ انسان، اکھ مسلمان۔ امہِ منٛز چھُنہٕ کِہیٖنۍ نیران واللہ العظیٖم، بلکہِ از گوٚژھ پٔزۍ پٲٹھۍ نیک نیت سان رۄب سٕنٛدِ دربار یُن، رۄبس معٲفی منٛگُن اور ژھانڈٕنۍ یہِ شبِ قدر۔ گوٚو مسلمانو، یُس زن أسۍ وۄنۍ انشاء اللہ الرحمن ییٚلہِ اَسہِ عیٖد یِیہِ، ییٚلہِ رۄبِ کائنات ہایس بہار واتنایہِ عیٖذ تام، اَسہِ چھُ پتہٕ پٮ۪وان تَمہِ ساتہٕ دیُن زکوٰۃ الفطر، یَتھ أسۍ وَنان چھِ، یا صدقۂ فطر تہِ چھِ اَتھ وَنان۔ صدقۂ فطر چھِ أسۍ عموٗمی طور وَنان، زکوٰۃ الفطر تہِ چھِ اَتھ وَنان۔ یعنی اَمیُک معنی تہٕ مُراد چھُ آسان یِہوٚے کہِ یِم زَن ماہِ مُبارکہس اندر اَسہِ لغزش گٔیہِ۔ أسۍ چھِ مسلمانو روزدر تہِ آسان، ہُپٲرۍ آسان غٲبت تہِ کران، اَپُز تہِ وَنان، دھوکہٕ بٲزی تہِ کران، واریاہ زیادٕ، ہُپٲرۍ روزدر تہِ آسان۔ اَسہِ چھِ آسان کھٮ۪ن چٮ۪ن نِشی یوت روزدر، باقٕے چھُ سورُے اَسہِ یَلَے۔ باقٕے آسو أسۍ دۄہَس راتَس ڈرامہَن پٮ۪ٹھ، نِوزَن پٮ۪ٹھ، سازٕ سنتوٗرَس پٮ۪ٹھ۔ مےٚ وٕچھ واریاہ بٔڑۍ بٔڑۍ یِم زَن بٔڑۍ دعویٰ چھِ کَران، واللہ العظیٖم، واریاہ بٔڑۍ بٔڑۍ یِم زَن دَپان أسۍ چھِ فلٲنۍ جماعتَس سۭتۍ تہٕ فِستٲنۍ جماعتَس سۭتۍ پَکان، مگر پَتہٕ آسان وٕچھان صرف نِوزٕ، تیُتھ میوٗزِک آسان بَجان، اِنسان چھُ حٲران گژھان، کیٛاہ دعویٰ چھِ أسۍ، واللہ العظیٖم۔ اَسہِ چھُنہٕ وۄنۍ باسنٕے یہِ میوٗزِک چھُ حرام۔ کیٛازِ سو کالڈ سکالرز درٛاے کینٛہہ مغربٕکۍ، یِمو دوٚپ اَتھ چھُنہٕ پَرواے کینٛہہ۔ مُسلمان لوٚگ وۄنۍ أتھۍ پَتہٕ، وَلہٕ پَرواے چھُنہٕ کینٛہہ۔ وٕچھنٕے چھُنہٕ، بہٕ چھُس نِوٕز وٕچھان، تُہۍ وٕچھِو اَتھ کوٗتاہ میوٗزِک آسان پٔتۍ کِنۍ، اَسہِ چھُنہٕ خیالٕے یہِ واللہ العظیٖم۔ ڈرامہ تہٕ فِلمہٕ تہٕ کینٛہہ تام چھِ وٕچھان مُسلمان نوجوان آز تہِ، آز تہِ۔ یہِ چھُ المیہ سانہِ خٲطرٕ، سانہِ خٲطرٕ چھُ المیہ۔ اَسہِ چھُنہٕ کٕہٕنۍ فرق پٮ۪وان کہِ ماہِ مُبارک ما آیاو، ٲخری عشرٕ ما آیاو، وۄنۍ ما سُدھارٕ ہا بہٕ پَنُن پان، اعمالن منٛز کَرٕ ہا اصلاح۔ یہِ چھُنہٕ اَسہِ خیالٕے۔ أسۍ چھِ غٲفِل، اَسہِ چھُ دُنیا سوار، اَسہِ چھُ زیادٕ، اَسہِ چھُ کٔشیٖرِ ہِنٛدٮ۪ن گوٚو زیادٕ کینٛہہ تام یَتھ کُن۔ مےٚ چھُنہٕ سَمجھی یِوان واللہ العظیٖم۔ نٮ۪برٕ چھُ اَسہِ دیُتمُت واریاہ ٹایم، تَتہِ چھِنہٕ مےٚ یہِ حالت وٕچھمٕژ کینٛہہ۔ واللہ العظیٖم چھُ وَنان حقیٖقت۔ اگر تُہۍ وٕچھِو نا مسجدن اندر نٮ۪برٕ، یُس تۄہہِ منٛز گوٚمُت آسہِ، تٔمِس چھِ پتہ، سُہ چھُ اصل پٲٹھۍ زانان۔ تُہۍ وٕچھِو مسجدن اندر کیٛاہ چھُ اہتمام آسان درس و تدریسُک، دۄہس، دۄہس، دۄہس۔ پتہٕ چھِنہٕ کالچن تراویح منٛزٕ منٛزٕ پتہٕ تتھٕے کوتاہ اہتمام چھُ آسان۔ تتہِ چھِ دۄہس تہِ آسان حلقہٕ الگ الگ، الگ الگ حلقہٕ لٲگِتھ نٮ۪برٕ اکثر جاین، اکثر مساجدن منٛز پران آسان قرآن۔ اور اِوٕن کہِ مےٚ چھُ وٕچھمُت لگ بگ 70 کھۄتہٕ زیادٕ آسہِ تٔمِس ایج بُزرگس، اللہ پاکی قسم چھُ وَنان، 70 کھۄتہٕ زیادٕ آسہِ تٔمِس ایج، سُہ اوس قرآن حکیم حفظ کران، بیٚیہِ اوس لۄکٹِس بچس بوزناوان۔ اللہ اکبر، اللہ اکبر۔ ییٚتہِ اگر أسۍ 70 ؤرِس وَنو، 60 ؤرِس وَنو، 50 ؤرِس وَنو، قرآن حکیم ہیٚچھتو، کوٗشِش کرتو، دَپہِ میٲنۍ ایج مۄکلے، دَپہِ میٲنۍ ایج مۄکلے۔ لیکن بٔڑۍ بٔڑۍ یِم زَن ناو چھِ، غٲر مُسلِم تہِ یِم زَن ٲسۍ، بعض اوقات 50 ؤری گُزرنہٕ پتہٕ کٔر تِمو قرآن حکیم ہیٚچھنٕچ کوٗشِش۔ لیکن تِمو ہیوٚچھ۔ کیٛازِ؟ شوق اوس، کیوریاسٹی ٲس۔ ییٚلہِ نہٕ اَسہِ چھےٚ یہِ کیوریاسٹی، اَسہِ چھِ دُنیا کماونٕچ کیوریاسٹی۔ اَسہِ چھا دُنیا یَلہٕ ترٛاوُن؟ گوٚو، پتہٕ کَتہِ ہیٚچھو أسۍ قرآن؟ پتہٕ کَتہِ ہیٚچھو أسۍ ماہِ رمضانٕکۍ مسلہٕ مسٲیِل؟ پتہٕ کَتہِ یِمو أسۍ وقتس پٮ۪ٹھ نٮ۪مازِ؟ پتہٕ کَتہِ یِمو أسۍ جُمعہس تہِ برابر نٮ۪مازِ؟ أسۍ چھِ پتہٕ یِوان تِمنٕے لاسٹ کٮ۪ن 5-10 مِنٹن۔ کیٛازِ؟ اَسہِ گژھن زٕ رکٲژ اَتھِ یِنۍ۔ بہرحال مُسلمانو، یُس زن یہِ صدقۃ الفطر یا زکوٰۃ الفطر یُس زن چھِ، یہِ کیٛازِ چھِ أسۍ دِوان؟ عیٖذ برونٛٹھ ہٮ۪کو اکھ دۄہ تہِ أسۍ یہِ دِتھ، یا عیٖد نٮ۪مازِ برونٛٹھ برونٛٹھ چھُ ساروی کھۄتہٕ زیادٕ رجہِ۔ اور یہِ کینٛژھا أسۍ کھٮ۪وان چٮ۪وان چھِ، تَمے اندر کرو أسۍ یہِ زکوٰۃ الفطر، یہِ صدقۃ الفطر ادا۔ ساروی کھۄتہٕ بہتریٖن طریٖقہٕ چھُ یِہوٚے تَمے اندر۔ ہاں، کینٛہہ علماء چھِ دِوان اجازت نقد تہِ، لیکن بہتر تہٕ افضل چھُ یہِ کینٛژھا أسۍ اجناس کھٮ۪وان آسو، تَمے اندر کرو أسۍ یہِ ادا۔ مُسلمانو، کیازِ چھِ اتھ ونان یہِ صدقۃ الفطر یا زکوٰۃ الفطر؟ تِکیازِ امہِ ساتہٕ چھِ أسۍ پتہٕ روزٕ ترٛاوان، پھٕٹراوان، پتہٕ چھِنہٕ أسۍ روزدٲری تھاوان۔ اَمے موٗجوٗب چھُ اَتھ یہِ ناو۔ اور یِم کینٛژھا رسول کریم صلی اللہ علیہ وسلم فرمو، یِم کینٛژھا اِنسانَس چھِ گژھان غلطی ماہِ رمضانَس اندر، فرمو، مُسلمانَن چھِ گُزٲرِش یِوان کرنہٕ، تھوڑا یِیِو برونٛٹھ برونٛٹھ پہن، تھوڑا یِیِو برونٛٹھ برونٛٹھ پہن۔ فرمو، ابو داؤد کہِ حوالہٕ، فرض رسول اللہ صلی اللہ علیہ وسلم زکاة الفطر طہرة للصائم من اللغو والرفث وطعمة للمساکین۔ نبی رحمت صلی اللہ علیہ وسلم فرمو کہِ یہِ زکوٰۃ الفطر یۄس زن چھِ، یہِ ہسا آیہِ فرض کرنہٕ۔ گوٚو زکوٰۃ الفطر ضروٗری ادا کرُن مُسلمانس، یہِ چھُ فرض۔ امیُک مُدعا و مقصد کیٛاہ چھُ؟ تاکہِ یِم زن مُسلمانس ماہِ رمضانس اندر روزدٲری تھاونہٕ باوجوٗد تہِ گٔیہِ غلطی، لغو حرکات، واریاہ زیادٕ غلطی چھِ أسۍ کران، تاکہِ اللہ رب العزت کرِ امہِ بدلہٕ تِم تمام غلطی معاف، تِم تمام گۄناہ معاف، یِم زن أسۍ ماہِ رمضانس اندر روزدٲری تھاونہٕ باوجوٗد تہِ گٔیہِ۔ گوٚو یہِ بنہِ کفار۔ گوٚو أکِس اِنسان، أکِس مُسلمان سٕنٛدِ خٲطرٕ بنہِ یہِ صدقۃ الفطر، زکوٰۃ الفطر کفار تِمن گۄناہن مُتعلق یِم زن گۄناہ اِنسانس گٔے یتھ ماہِ رمضانس اندر تہِ یا گژھان تہِ چھِ۔ اللہ رب العزت بچٲیِن۔ گوٚو یہِ چھُ فرض۔ اور بیٚیہِ کیٛاہ؟ اتھ سۭتۍ سۭتۍ بنہِ مساکیٖنن ہُنٛد کھٮ۪ن چٮ۪ن۔ مساکیٖنن ہُنٛد بنہِ کھٮ۪ن چٮ۪ن۔ امہِ پتہٕ مُسلمانو، یُس یہِ زکوٰۃ الفطر چھِ، صدقۃ الفطر چھِ، یہِ چھِ پرٛٮ۪تھ کٲنٛسہِ اِنسانس پٮ۪ٹھ فرض۔ تۄہہِ آسہِ حدیث مبارکہ بوٗزمُت، بخاری شریف کہِ حوالہٕ، حضرت ابن عمر رضی اللہ تعالیٰ عنہ چھِ کران بیان، فرمان، فرض رسول اللہ صلی اللہ علیہ وسلم زکوٰۃ الفطر صاعا من تمر أو صاعا من شعير على العبد والحر والذكر والأنثى والصغير والكبير من المسلمين وأمر بها أن تؤدى قبل خروج الناس إلى الصلاة۔ فرمو نبی کریم صلی اللہ علیہ وسلم کہِ مُسلمانن پٮ۪ٹھ چھِ زکوٰۃ الفطر فرض پرٛٮ۪تھ کٲنٛسہِ، چاہے مُسلمان عام اِنسان چھا، چاہے غلام چھا، چاہے آزاد چھا، چاہے مرد چھا، چاہے خاتوٗن چھا، چاہے بوٚڑ چھا یا چاہے لۄکُٹ چھا، تمامن پٮ۪ٹھ چھِ زکوٰۃ الفطر، صدقۃ الفطر ضروٗری ادا کرٕنۍ۔ اور مُسلمانو، اکھ صاع۔ بہرحال، اتھ منٛز چھِ واریاہ ہورٕ یورٕ اختلاف تہِ، لیکن بہتر تہٕ افضل گوٚو کہِ أسۍ کرو کوٗشش، یہِ کینٛژھا أسۍ کھٮ۪وان چھِ، تمے اندر کڑو أسۍ اکھ صاع، أسۍ کڑو لگ بگ 2.5 کِلوٗ یا 3 کِلوٗ، یا اتھ منٛز چھُ ہیوٚر بۄن تہِ۔ اصل منٛز چھُ یہِ ڈِپینڈ کران، اگر أسۍ پننِس کھٮ۪ن چٮ۪نس کُن نظر ترٛاوو نا، تیٚلہِ چھُنہٕ یُتُے اَسہِ دیُن کینٛہہ، تیٚلہِ چھُ اَسہِ واریاہ تہِ کینٛہہ دیُن۔ تُہۍ وٕچھِو، أسۍ کیٛاہ کیٛاہ چھِ کھٮ۪وان۔ اکھ گوٚو بتہٕ چھِ أسۍ کھٮ۪وان، سیُن چھُ اتھ سۭتۍ آسان، ویرایٹیٖز آف ڈِشِز چھِ آسان، اَسہِ چھِ سۄ پتہ۔ اتھ سۭتۍ سۭتۍ مُسلمانو، تُہۍ وٕچھِو، أسۍ چھِ پھیٖرِن وغیرہ ہُک انتظام کران، واریاہ زیادٕ ژوٚٹ وغیرہ، واریاہ زیادٕ۔ اور اتھ سۭتۍ سۭتۍ اگر أسۍ وٕچھو، کھٔزٕر وغیرہ کۭتیاہ یا مُختٔلِف فروٗٹٕس وغیرہ کۭتیاہ، تیٚلہِ کوٗتاہ واتہِ اَسہِ یہِ؟ تیٚلہِ چھِنہ اتھ ٲنٛتھٕے۔ یہِ چھُنہٕ تیٚلہِ 60 رۄپیہِ تہٕ 100 رۄپیہِ، نہ، یہِ چھِ غلط فہمی۔ اتھ نہ چھِ تیٚلہِ ٲنٛتھٕے، یہِ کوٗتاہ واتہِ تیٚلہِ؟ مُسلمانو، فراخ دِلی ہُنٛد گژھِ کرُن مُظاہرٕ، واریاہ زیادٕ گژھِ کرٕنۍ ادا صدقۃ الفطر۔ أسۍ ہے خبر کوٗتاہ خرچاوان، یہِ ما گژھِ ضایع؟ یہِ چھُ موٗجوٗد، یہِ چھُ موٗجوٗد۔ اتھ دی اجر عظیٖم حضرت اللہ جل وعلا۔ اور مُسلمانو، تتھ زمانس اندر، نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِس زمانس اندر ٲسۍ یہِ اکھ صاع کڑان، مٲنۍ تو تُہۍ 2.5 کِلوٗ، یہِ ٲسۍ کڑان کھٔزرو اندر، بیٚیہِ ٲسۍ کران اکھ صاع، یتھ أسۍ ونان چھِ کِشمِش، اتھ اندر ٲسۍ کڑان، یا باقٕے چیٖز چھِ آمٕتۍ، مثال کے طور پہ کٕنٕک وٕنٕک چھِ آمٕتۍ، ژامن وامن چھِ آمٕژ، امہِ منٛز تہِ ٲسۍ کڑان تتھ زمانس اندر، یا کھٔزرن اندر تہِ ٲسۍ کڑان۔ گوٚو مُسلمانو، اسہِ چھُ فکرِ تران کہِ رسول رحمت صلی اللہ علیہ وسلم چھِ اسہِ مُسلمانن ہیٚچھناوان، اکھ سبق ہیٚچھناوان کہِ ہو مُسلمانو، کمزوٗریو روزنو تۄہہِ واریاہ۔ اگرچہِ اگر پرٛٮ۪تھ کٲنٛسہِ آسہِ اَسہِ واریاہ زیادٕ کوٗشِش کٔرمٕژ اور کرٕنۍ تہِ گژھِ اَسہِ کوٗشِش کہِ روزدٲری اندر خصوٗصی طور گژھِ أسۍ تمام لغو حرکاتو نِش بچٕنۍ، تمام گۄناہو نِش بچٕنۍ، تیٚلہِ چھِ أسۍ اصل روزدار۔ لیکن مُسلمانو، امہِ باوجوٗد تہِ اگر أسۍ بچنٕچ کوٗشِش کرو، اَسہِ سپدن غلطی، کمزوٗری ولہِ اَسہِ ناو، انسان چھُ کمزور۔ مگر نبی رحمت صلی اللہ علیہ وسلم ہیٚچھناوان کہِ ییٚلہِ پتہٕ تُہۍ یہِ زکوٰۃ الفطر، صدقۃ الفطر ادا چھِو کران، امہِ سۭتۍ چھِ تُہنٛز یہِ سٲرٕے کمزوری دوٗر کران رۄبِ کائنات، اور تۄہہِ چھُ یِوان یہِ برابر مکمل اصل ماہ صیام چہِ روزٕ، یِمن ہُنٛد اجر عظیم چھُ یِوان تۄہہِ لیکھنہٕ در دربارِ حضرت اللہ جل وعلا، اور تۄہہِ چھُ بھرپوٗر بدلہٕ دِوان، اجر عظیم کران عطا حضرت اللہ جل وعلا۔ گوٚو، اسہِ چھُ یِوان ہیٚچھناونہٕ کہِ زکوٰۃ الفطر ٲسۍزیو ادا کران۔ یہِ چھِ گۄڈٕنِچ حکمت اتھ اندر کہِ تمام سانٮ۪ن گۄناہن ہُنٛد کفارٕ بنہِ یہِ زکوٰۃ الفطر۔ اللہ رب العزت بچٲیِن، نتہٕ آسہِ اکھ انسان روزدر تہِ تہٕ ہُپٲرۍ آسہِ نامہ اعمالس خبر کۭتیاہ گۄناہ تہِ۔ گوٚو، اتھ چھِنہٕ زیادٕ شوٗب۔ گوٚو، اکھ بنہِ کفارٕ گۄناہن ہُنٛد۔ دوٚیِم چیٖز کہِ یہِ بنہِ، یُس زن سوسایٹی اندر کمزور طبقہٕ چھُ آسان، مساکیٖن چھِ آسان، یِمن ہٕنٛدِ خٲطرٕ بنہِ غذا۔ گوٚو، یِم تہِ ہیٚکن اصل پٲٹھۍ خوشی اندر شٲمِل گٔژھِتھ۔ مسلمانو، اندر اسہِ کمزور طبقہٕ چھِ، تِمن پٮ۪ٹھ خرچاو أسۍ فراخ دِلی سان۔ واریاہ زیادٕ صدقہٕ خیرات کرو أسۍ یِمن دۄہن خاص کر۔ اور مسلمانو، تِکیازِ یتھ عشرس اندر یا یتھ ماہِ رمضانس اندر چھِ آسان سٮ۪ٹھاہ زیادٕ اُمید غریٖب و غُرباتن، بیوہن، مساکیٖنن، اور یِمن چھِ آسان واریاہ زیادٕ اُمید کہِ آز چھُ رۄبِ کائنات سُنٛد رحمت وول رٮ۪تھ، مغفرت وول رٮ۪تھ، برکت وول رٮ۪تھ۔ آز ناو ترٛاون مےٚ مسلمان پژھِ پُشہِ، آز گژھٕ نہٕ بہٕ مسلمانن مٔشِتھ کینٛہہ، آز کرِ مےٚ مسلمان سٮ۪ٹھاہ زیادٕ مدد، آز خرچاون مےٚ پٮ۪ٹھ مسلمان۔ مسلمانو، یہِ چھُ آسان ییٚمہِ طبقہٕ کٮ۪ن، ییٚمہِ سوسایٹی ہٕنٛدٮ۪ن غریٖب و غُرباتن، مساکیٖنن، ضروٗرت مندن چھِ یہِ آسان اُمید۔ أسۍ گژھِ اتھ پٮ۪ٹھ وُترن وٲلۍ آسٕنۍ، أسۍ گژھِ خرچاونُک کرُن کردار پیش۔ گوٚو دوٚیِم چیٖز۔ ترٛیٚیِم چیٖز مسلمانو، ترٛیٚیِم چیٖز کہِ یتھ اندر یُس زن أسۍ صدقۃ الفطر چھِ، امہِ نِش روزو نہٕ پتھ أسۍ کینٛہہ۔ أسۍ دپو نہٕ، وَلہٕ وۄنۍ کٔمِس دِمو تہٕ کیٛاہ کرو، کیٛاہ نہٕ کرو، وۄنۍ چھُم نہٕ پونٛسہٕ، وۄنۍ چھُم نہٕ مال وغیرہ۔ أسۍ ژھانٛڈو نہٕ یِم ہیٚتھ تہٕ بہانہٕ کینٛہہ، بلکہِ مسلمانو، چاہے کانٛہہ بوٚڑ چھا، چاہے کانٛہہ لۄکُٹ چھا، چاہے کانٛہہ غلام چھا، چاہے کانٛہہ آزاد چھا، چاہے کانٛہہ مرد چھا، چاہے کانٛہہ خاتوٗن چھا، پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدِ طرفہٕ، پرٛٮ۪تھ کانٛہہ ہسا کرِ صدقۃ الفطر، زکوٰۃ الفطر ادا۔ اور مسلمانو، خاص کر چھِ گرِکِس خاندار سٕنٛز ذمہ دٲری۔ سُہ کرِ تمامن ہٕنٛدِ طرفہٕ، بچن ہٕنٛدِ طرفہٕ، سُہ کرِ تمامن ہٕنٛدِ طرفہٕ یہِ زکوٰۃ الفطر، صدقۃ الفطر ادا، اور دیو اللہ رب العزت سانٮ۪ن گۄنہن تمامن مغفرت کرِ، اور اسہِ کرِ پننِس مغفرتس اندر جاے، پننِس رحمتس اندر جاے، پننِس عفو تہٕ درگُزرس اندر جاے۔ أقول قولي هذا وأستغفر الله لي ولكم ولسائر المسلمين.